السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ اَسہِ پَرُن لۄکٹیو مۄکٹیو تارکو، یعنی سبق نمبر 4 چھِ اَسہِ پَرُن۔ یہِ چھِ نظم۔ کیٛاہ چھِ یہِ؟ نظم۔ نظم یۄس چھِ آسان، یہِ چھِ آسان شعرن منٛز۔ کیٛاہ چھِ آسان؟ شعرن منٛز۔ یہِ نظم چھِ لیٖچھمٕژ مرزا غلام حسن بیگ عٲرف۔ عٲرف چھُ أمِس تخلص، تَوَے چھِ یَتھ پٮ۪ٹھ یِتھ پٲٹھۍ نِشان۔ تخلص چھِ وَنان تَتھ، یُس شٲعر پنٛنِس ناوَس سۭتۍ جوڑان چھُ۔ تَتھ پٮ۪ٹھ چھِ آسان یہِ نِشان۔ گۄڈٕ چھِ لفظ معنی سۄدر، سۄدرَس، سۄدر گوٚو سمندر، دۄہ بَرُن، مٔرِتھ، لۄکٹیو مۄکٹیو، مُدعا کٔرِتھ۔ لۄکٹیو مۄکٹیو تارکو، أچھ وٹان منٛدچھان چھُکو، کیٛاہ کران، کَتہِ دۄہ بَران، رات کیُتھ سۄدرَس تَران، ترٛاو نَب، یہِ چھِ نَب، کیٛاہ چھِ یہِ؟ نَب، یَتھ چھِ تَلہٕ پھیُر۔ نَب گوٚو آسمان۔ ترٛاو نَب وَل یوٗرۍ وَس، اَسہِ سۭتۍ گِنٛد تہٕ اَسہِ سۭتۍ لَس، سۭتۍ سۭتۍ پھِرناوہَتھ، زِندگی ہیٚچھناوہَتھ، ٹوپہِ پٮ۪ٹھ تھاوہَتھ جٔرِتھ، روزہَے مُدعے کٔرِتھ، مُدعے کٔرِتھ۔ یہِ چھُ مُدعا اَصلی۔ مُدعا کٔرِتھ گوٚو کُن کُن مُدعا کٔرِتھ، یعنی کٲنٛسہِ کُن لگاتار وٕچھُن۔ لۄکٹیو مۄکٹیو تارکو، أچھ وٹان منٛدچھان چھُکو۔ یعنی شُر یُس چھُ، یہِ چھُ وَنان تارکَس۔ کیٛاہ چھُ وَنان؟ یُس آسمانَس پٮ۪ٹھ آسان تارک چھُ۔ کٲشِر پٲٹھۍ کیٛاہ چھِ وَنان آسمانَس؟ نَب۔ کیٛاہ چھِ وَنان؟ نَب۔ أچھ وٹان منٛدچھان چھُکو، کیٛاہ کران، کَتہِ دۄہ بَران؟ یعنی شُر چھُ وَنان أمِس تارکَس، تارکَس سۭتۍ چھِ کَتھ کَران، تارکَس کُن چھُ مُخٲطِب، کیٛاہ چھُس وَنان؟ دَپان چھُس، ژٕ کَتہِ چھُکھ دۄہَس آسان؟ یہِ دۄہَس چھِنہٕ یِوان اَسہِ تارَک نظرِ کِہیٖنۍ، مگر یُتھُے راتھ چھِ گژھان، أنۍ گوٚٹ چھِ گژھان، تارَک چھِ اَسہِ یِوان کَتھ پٮ۪ٹھ نظرِ؟ نَبَس پٮ۪ٹھ، یعنی آسمانَس پٮ۪ٹھ۔ راتھ کیُتھ سۄدرَس تَران، یعنی کہِ سۄدرَس تَران مطلب کیٛاہ گوٚو؟ یِژپٲرۍ آفتاب، یِژپٲرۍ یِم تارَک کھَسان چھِ راتھ کیُتھ، تہٕ یِہٕنٛز شکل کَتھ منٛز چھِ یِوان بوزنہٕ؟ آبَس منٛز، سمندرَس منٛز۔ ہاں، اَسہِ چھِ باسان زَن یِم پَکان۔ کیٛاہ چھِ باسان؟ یِم زَن اَسہِ پَکان۔ ترٛاو نَب وَل یوٗرۍ وَس، یعنی کہِ ژٕ ترٛاو نَب، یعنی آسمان ترٛاو، وَل یوٗرۍ وَس۔ کُس وَنان أمِس یہِ؟ لۄکُٹ شُر چھُ وَنان أمِس، کٔمِس وَنان چھِ؟ أمِس تارکَس چھِ وَنان، ژٕ وَل وَس یوٗرۍ، اَسہِ سۭتۍ گِنٛد تہٕ اَسہِ سۭتۍ لَس، یعنی اَسہِ سۭتۍ گِنٛد تہٕ اَسہِ سۭتۍ لَس، یعنی اَسُن گِنٛدُن، یعنی اَسہِ سۭتۍ گِنٛد، اَسی سۭتۍ بَس۔ لَسُن وَنُن گوٚو بَسُن، یعنی اَسی سۭتۍ بَس۔ ژٕ ترٛاو نَب، سۭتۍ سۭتۍ پھِرناوہَتھ، یعنی بہٕ کیٛاہ کَرٕ اَتھ کٲم، بہٕ پھِرناوہَتھ پانَس سۭتۍ سۭتۍ، یوٚت بہٕ گژھٕ ہا توٚت پَکناوہَتھ ژٕ تہِ سۭتۍ سۭتۍ۔ زِندگی ہیٚچھناوہَتھ، یعنی کہِ زِندگی ہِنٛدۍ طور طریٖقہٕ ہیٚچھناوہَتھ، زِندگی کِتھ پٲٹھۍ چھِ گُزاران سُہ ہیٚچھناوہَتھ بہٕ۔ ٹوپہِ پٮ۪ٹھ تھاوہَتھ جٔرِتھ، یعنی یُس ٹوٗپۍ چھِ آسان اِنسانَس کَلَس پٮ۪ٹھ لٲگِتھ، ہاں، بہٕ تھاوہا تٔتھی سۭتۍ تھاوہا جٔرِتھ، یعنی کہِ یوٚت بہٕ گژھٕ ہا أتی نِمہٕ ہا توٚت توٚت نِمہٕ ہاتھ بہٕ سۭتۍ۔ روزٕ ہا مُدعا کٔرِتھ، یعنی وٕچھٲنی روزان ہے۔ مُدعا کٔرِتھ گوٚو یعنی وٕچھٲنی روزٕ ہا بہٕ۔ کیٛاہ روزٕ ہا بہٕ؟ وٕچھٲنی روزٕ ہا بہٕ۔ تۄہہِ آوا گوٚبرا سَمجھَس منٛز؟ بیٛاکھ تعلیٖم دِمو بہٕ۔ لۄکٹیو مۄکٹیو تارکو، أچھ وٹان منٛدچھان چھُکو، کیٛاہ کران، کَتہِ دۄہ بَران، راتھ کیُتھ سۄدرَس تَران، ترٛاو نَب وَل یوٗرۍ وَس، اَسہِ سۭتۍ گِنٛد تہٕ اَسہِ سۭتۍ لَس، سۭتۍ سۭتۍ پھِرناوہَتھ، زِندگی ہیٚچھناوہَتھ، ٹوپہِ پٮ۪ٹھ تھاوہَتھ جٔرِتھ، روزٕ ہاے مُدعا کٔرِتھ۔ مرزا غلام حسن بیگ عٲرف۔ تۄہہِ آوا گوٚبرا سَمجھَس منٛز؟